ٹاٹھیو بچو، آز پرو أسۍ سٔتمہِ جمٲژ ہُنٛد بیٛاکھ سبق، ترٛےٚ لُکہٕ کتھٕ۔ دٲر ترٛۄنٮ۪ن کھۄتٮ۪ن، ٹٹھ، ٹٹھٕ وۄکھل، گِمام، چھلہٕ چھانٛگٕر، دۄدٕج گُل، گۄتہٕ تہٕ ٹنٛگ۔ شالہٕ جمع دٲری۔ دپان شالا اکھ لوٚگ اکہِ دۄہ شہر کُن۔ دپان زُو لرزٕ بیوٗٹھ ترٛۄنٮ۪ن کھۄتٮ۪ن۔ ترٛۄنٮ۪ن کھۄتٮ۪ن گوٚو تِمہٕ تنٛگ جایہِ، یپٲرۍ نہٕ کانٛہہ وٕچھی، یور نہٕ گاش تہِ آسہِ واتٲنی۔ شام سپدِتھ درٛاو کھوٗژۍ کھوٗژۍ جنٛگلس کُن۔ دپان بدقٕسمتی کِنۍ ہسا پیٚیہِ ہونٮ۪ن نظر تہٕ یِم دورے أمِس شالس پتہٕ۔ شال ژاو أکِس رنٛگٕرۍ وانس منٛز، رنٛگرٕ سٕنٛدِس وانس منٛز۔ رنٛگرن اوس تھوٚومُت آبہٕ بٔرِتھ ٹٹھ رنٛگ یتھ وانہٕ تھرسٕے پٮ۪ٹھ رنٛگ رلٲوِتھ۔ شال آو تہٕ گوٚو اتھ ٹٹھ وکھلِس منٛز تہٕ لوٚگُس رنٛگہٕ گۄتہٕ۔ ییٚلہِ شال گوٚو رنٛگہٕ آبس منٛز، یہِ گوٚو رنٛگٕے رنٛگ۔ ہونیو ژھونٛڈ یہِ اورٕ یور، مگر تِمن آو نہٕ یہِ اتھِ کُنے۔ ہونٮ۪ن گٔے تسلی تہٕ تِم ژٔلۍ۔ شال درٛاو ژوٗرِ ژوٗرِ تہٕ ووت راتو راتھ جنٛگلس منٛز۔ پگاہ وُچھ سارویو شالو رنٛگ دار جانورا تہٕ سمییس أنٛدۍ أنٛدۍ، کیٛازِ شالس اوس رنٛگ آبس منٛز گۄتہٕ لوٚگمُت، یہِ اوس رنٛگٕے رنٛگ گوٚمُت۔ دوٚپہس، "ژےٚ ہیوٗ رنٛگ جاناوارا وُچھ نہٕ اَسہِ یَتھ وَنَس منٛز۔" وَن گوٚو جنٛگل، یَتھ جنٛگلس منٛز وُچھ نہٕ اَسہِ زانٛہہ وُنیُک تام۔ تہٕ سٕہہ چھُ اَسہِ رنٛگہٕ رنٛگہٕ ظُلُم کران، کیٛازِ سٕہہ چھُ آسان جنٛگلُک بادشاہ، چھِ سٕہس وَنان، سُہ ہسا چھُ اَسہِ رنٛگہٕ رنٛگہٕ ظُلُم کران۔ أسۍ بناووتھ ژٕ پَنُن بادشاہ۔ دَپان شالَس کھوٚت یہِ بوٗزِتھ کِمام ہیوٗ۔ کِمام گوٚو کٲف۔ کَلہٕ سۭتۍ کوٚرنکھ آنکار تہٕ یِتھ پٲٹھۍ بنیو رنٛگ دار شال سارنٕے ہُنٛد جمع دار۔ جمع دار گوٚو زُٹھا بنیو یہِ۔ اَکہِ دۄہ چھِ سٲری شال جمع دارس أنٛدۍ أنٛدۍ بِہِتھ۔ أکۍ شالن دِژ ٹوٚنٛگ۔ عادتہٕ مۄکھٕ لٔگۍ سٲری شال ٹوٚنٛگہٕ دِنہِ۔ وۄنۍ چھُ یُس شال جمع دار بنیو، یہِ تہِ چھُ شالے، أمِس تہِ روٗد نہٕ پانَس تام کینٛہہ، یہِ تہِ لوٚگ ٹوٚنٛگ دِنہِ۔ أمِس گٔے پَنٕنۍ یہِ شال جمع دٲری مٔشتھٕے۔ شالو یام جمع دار سٕنٛز ٹوٚنٛگ بوٗز، دوٚپُکھ، "اوہو، یہِ تے شالٕے چھُ، أمۍ کَتھ پٮ۪ٹھ چھُ جمع دار لوگمُت؟" سارویو شالو کوٚرُس یکدم حملہٕ تہٕ کوٚڑُکھ تانہٕ تانہٕ۔ تَوَے چھِ بچو وَنان اَتھ شالہٕ جمع دٲری، یُس نہٕ أمِس کُنے پَتہٕ روٗز۔ گۄسٲنۍ تہٕ کوٗر۔ بیٛاکھ دوٚیِم لُکہٕ کَتھ چھِ گۄسٲنۍ تہٕ کوٗر۔ دَپان أکِس وَنَس منٛز اوس گۄسٲنیا۔ سُہ اوس دۄہَس راتَس دَیہِ سٕنٛز عبادت کران۔ دَے گوٚو خۄداے سٕنٛز عبادت اوس کران۔ نَکھَے سۭتی ٲس أمِس اَکھ گگر وٲجا اَکھ، اَکھ گگر ہۄد۔ اَمہِ منٛز ٲس اَکھ کھرٛیٖنٛژ، کھرٛیٖنٛژ گٔے لۄکٕٹ گگر نیران تہٕ عبادتَس منٛز آورِس أمِس گۄسٲنِس ٲس شانَن کھسان۔ گۄسٲنِس گنے ہنہِ ہنہِ أمۍ سٕنٛز ماے، أمِس لٔج یہِ ٹٲٹھ لگنہِ یہِ کھرٛیٖنٛژ۔ تٔمِس آو خیال، ہرگاہ بہٕ یہِ کھرٛیٖنٛژ میٛٲنۍ کوٗر آسہِ ہے، شوٹھس کرِ ہے خدمتا۔ اَکہِ دۄہ پوٚرنَس کیٛاہ تام منتر تہٕ کھرٛیٖنٛژ بنے لۄکٕٹ شکیٖل کورِ ہن۔ شکیٖل گوٚو خوٗبصوٗرت، خۄشوٕنۍ۔ دۄہ دۄہ گوٚو گُزران تہٕ کورِ ہن گٔے جوان۔ وۄنۍ لٔج گۄسٲنِس أمۍ سٕنٛزِ خانٛدرٕچ فِکِر۔ کورِ دوٚپُس، تَس گژھِ سارویو کھۄتہٕ وَلہٕ ویٖر مہراز آسُن، بہادُر۔ گۄسٲنۍ سوٗنٛچ زِ آفتابَس ہیوٗ طاقتہٕ وول چھُنہٕ کٕہٕنۍ تہِ۔ گوٚو تہٕ ووٚنُن آفتابَس پَنُن مقصد۔ کیٛاہ مقصد؟ مےٚ ہسا چھُ کورِ کَرُن ژےٚ سۭتۍ خانٛدر۔ آفتابَن ووٚنمَس، میٛانہِ کھۄتہٕ طاقتہٕ وول چھُے اوٚبُر۔ سُہ چھُے میون تَژَر تہٕ میٛٲنۍ شکل کھٹان۔ کھٹان گوٚو ژوٗرِ تھاوان۔ ییٚلہِ اوٚبُر چھُ کھسان، أسۍ چھِ وٕچھان تاپھ چھُ آسان، یُتھُے اوٚبُر کھسان، یہِ آفتاب چھُنہٕ اَسہِ کُن یِوان اَتھے۔ گۄسٲنۍ گوٚو اوٚبرَس نِش تہٕ ووٚننَس۔ اوٚبرَن ووٚننَس، میٛانہِ کھۄتہٕ چھُے طاقتہٕ وول واو، تیز ہوا۔ واو گوٚو ییٚلہِ تیز ہوا پَکہِ۔ اَکے جوٗنٛٹہٕ چھُم چھَلہٕ چھانٛگٕر کران، چھِکراوان چھُم یُتھُے ہسا واو چھُ یِوان۔ گۄسٲنۍ گوٚو واوَس۔ واوَن ووٚننَس، میٛانہِ کھۄتہٕ بوٚڑ باڈو دار تہٕ طاقتہٕ وول چھُے بال، کۄہ۔ یہِ چھُنہٕ مےٚ برٛونٛہہ کُنُے پَکنہٕ دِوان۔ گۄسٲنۍ گوٚو بالَس نِش تہٕ دوٚپنَس پَنُن مقصد۔ کیٛاہ مقصد اوس أمِس؟ أمِس اوس کورِ کَرُن خانٛدر۔ بالَن ووٚننَس، بہٕ چھُس پٔزۍ پٲٹھۍ بوٚڑ باڈو دار، گوٚو کھوٚل چھُس، واریاہ طاقتہٕ وول چھُس، مگر مےٚ تہِ چھِ بیٛاکھ وَلہٕ ویٖر أنٛدٕرۍ کوٗران۔ کوٗران گوٚو کھۄکھران چھِ مےٚ أنٛدری سُہ کران، ژَٹان چھُم أنٛدری۔ تہٕ گۄسٲنۍ پرٛژھُس، سُہ کُس چھُ؟ دوٚپنَس، گگُر۔ یہِ بوٗزِتھ گوٚو گۄسٲنۍ حٲران، منتر پٔرِتھ بنٲوٕن بیٚیہِ کھرٛیٖنٛژ۔ دوٚپُن، فطرتس سۭتۍ گژھِ نہٕ گیُنٛد گیُنٛد کرُن۔ یُتھُے أمۍ بوٗز، یُتھُے بالَن أمِس ووٚن، "مےٚ ہسا چھُ گگُر أنٛدری أنٛدری کوٗران، کھۄکھُر کران۔" تہٕ گۄسٲنۍ گوٚو حٲران، دوٚپُن، "نسا، یہِ خۄدایَن چھُ بنوومُت یَتھ دُنیاہَس پٮ۪ٹھ، یہِ خۄداے سٕنٛز اَتھ فطرت سۭتۍ گژھِ نہٕ گیُنٛد گیُنٛد کَرُن کینٛہہ، یہِ خۄدایَن چھُ بنوومُت، تی چھُ صحیح۔" تہٕ أمۍ پوٚر بیٚیہِ أمِس منتر تہٕ بنٲونَس بیٚیہِ گگر۔ بچو، بیٛاکھ ترٛیٚیِم کَتھ چھِ دۄدُک دۄدَس تہٕ آبُک آبَس۔ دَپان، اَکھ گوٗر اوس دۄدَس ترٛۄگنہٕ آب ترٛاوان۔ ترٛۄگنہٕ کیٛاہ گوٚو؟ ترٛےٚ گَنہٕ۔ اَکھ گَن، اَکُے، مطلب، اگر أسۍ رۄپَے نِمو، اَتھ منٛز اوس 4 آنہٕ آسان دۄد تہٕ 12 آنہٕ اوس آب آسان۔ ترٛےٚ حِصہٕ اوس یہِ آب ترٛاوان۔ دَپان، یہِ اوس اَکھ حِصہٕ دۄد تہٕ ترٛےٚ حِصہٕ آب کٕنان۔ اَمہِ بددیانتی سۭتۍ بَنے تَس واریاہ رۄپیہِ أمِس گوٗرِس۔ اَکہِ لَٹہِ درٛاو سُہ ٹھیلَس منٛز سارے وَٹہٕ رۄپیہِ ہٮ۪تھ بیٚیِس گامَس کُن۔ خیال اوسُس بیٚیہِ تہِ جان نسلٕچ دۄدجہِ، دۄدجہِ گوٚو دۄد دِنہٕ واجیٚنۍ، یُس سٮ۪ٹھاہ دۄد دی۔ دۄدٕج گٔے، دۄدٕج گاو گٔے، یُس سٮ۪ٹھاہ دۄد دی۔ تہٕ اَنہٕ ہا مٔلۍ۔ رٮ۪تہٕ کول اوس، گوٗر اوس اَکہِ وَنہٕ مٔنٛزۍ پَکان، جنٛگلہٕ مٔنٛزۍ۔ پَکان پَکان ییٚلہِ تھوٚک، أکِس جایہِ وُچھِن کُلۍ گَنٛڈرَس منٛز اَکھ ناگ۔ ترٛیشا چیٚیِن تہٕ رۄپیہِ ٹھیلہٕ شانٛد دِتھ ترٛٲوٕن لَر۔ ترٛووُن پَتھر آرام۔ یُتھُے أچھ پٮ۪ٹھ أچھ گٔیَس، أچھ پٮ۪ٹھ أچھ گژھُن گوٚو، نیٚنٛدٕر پیٚیَس۔ اَکھ چالاک پوٚنٛز ووٚتھ اَکہِ تھدِ کُلہِ پٮ۪ٹھ تہٕ نیوٗنَس رۄپیہِ ٹھیلہٕ شانہٕ تَل کٔڑِتھ۔ پوٚنٛز کھوٚت کُلِس پٮ۪ٹھ تہٕ گوٗر گوٚو بیدار۔ بیدار گژھُن گوٚو، گوٗر گوٚو ہُشار۔ گوٗر یُتھُے ہُشار گوٚو تہٕ اَتہِ وُچھ نہٕ أمۍ کُنے یہِ رۄپیہِ ٹھیلہٕ۔ یہِ چھُ وۄنۍ پٔنٛزِس کران، أمۍ وُچھ یہِ پٔنٛزِس اَتھِ رۄپیہِ ٹھیلہٕ، یہِ چھُ أمِس زارٕ پار کران تہٕ مگر ہُہ چھُنہٕ دِوان أمِس ٹھیلہٕ واپس کینٛہہ۔ پوٚنٛز چھُ کران کٲم، یہِ چھُ 1 رۄپَے گوٗرِس کُن لایان تہٕ 3 رۄپیہِ چھُ ناگَس منٛز دٔرِتھ دِوان۔ یوٚتام ٹھیلہٕ ژھوٚرُے گوٚو، پٔنٛزۍ دیُت ژھوٚرُے ٹھیلہٕ گوٗرِس کُن دٔرِتھ۔ گوٗرۍ دوٚپُس، "ظٲلِم پٔنٛزیا، یہِ کُس تاوَن ژھُنتھم؟" پٔنٛزۍ دوٚپنَس، "دۄدچہِ رۄپیہِ دِژمَے ژےٚ تہٕ آبچہِ رۄپیہِ دِژٕم آبَس۔ یُس ژٕ آب اوسُکھ رَلاوان، تِم رۄپیہِ دِژٕم آبَس۔" بَچو، پَگاہ کَرو أسۍ اَمِکۍ سوال۔